بہٕ وَنہٕ یِتھ پٲٹھۍ زِ ییٚمہِ ساتہٕ أکِس بَچَس أسۍ نِکاح چھِ کَران، پَتہٕ چھُ واتان سُہ تور، ہووُر تور، ییٚمہِ ساتہٕ پَتہٕ سُہ بٔچی چھُ اَنان تورٕ، واتان چھُ سُہ اَسہِ گَرٕ، أسۍ کوٗتاہ خۄش چھِ گژھان۔ ییٚمہِ ساتہٕ اَکھ سٲلٲنۍ اَکھ چھُ یور واتان، ییٚمہِ ساتہٕ تٔمۍ سُنٛد دِل یور خۄش چھُ گژھان، سُہ چھُ باقٕے کنٹرٛیَن پَنٕنۍ پٲٹھۍ کَران، ہے، بہٕ اوسُس ییٚژھِتھ چھُکھ وَنان، بہٕ اوسُس گوٚمُت ٹیوٗلِپ گارڈن۔ سُہ گوٚو سٲلٲنۍ۔ ییٚمہِ ساتہٕ أسۍ وۄنۍ پانہٕ وٕچھو سانہِ محنتُک یور آے، ییٖتۍ لوٗکھ آے، یِمو وٕچھ یہِ نظارٕ وٕچھ یِمو، تہٕ أسۍ کوٗتاہ خۄش آسو۔ آداب ناظرین، آپ دیکھ رہے ہیں خبر اردو، میں ہوں پٹھان جاوید۔ ناظرین، آج ہم آئے ہیں ایشیا کے سب سے بڑے باغ، باغ گل لالا میں، جہاں پر باغبان اس وقت اس باغ کو سجانے میں لگے ہیں۔ یہ باغ جو ہے اب کچھ ہی دنوں کے بعد کھلنے والا ہے اور یہ باغبان صبح سے لے کر شام تک یہاں پر محنت کر کے اس باغ کو سجانے میں لگے ہیں اور جو بھی سیلانی یہاں پر آئیں گے وہ خوب لطف اندوز اس بار ہوں گے۔ ہمارے ساتھ موجود ہے باغبان بات کرنے کے لیے، ان سے بھی ہم جاننے کی کوشش کریں گے اس باغ کے حوالے سے۔ تُہۍ ؤنۍتو پنُن ناو۔ حضور، میون ناو چھُ محمد یوسف خان۔ بہٕ چھُس بس ییٚتہِ ہیڈ گارڈنر یَتھ باغس منٛز۔ وَژھِ وٲنٛجہِ چھُ مےٚ یہِ اکھ شعر اکھ لیوٗکھمُت حظ۔ انشاء اللہ تُہنٛدِ وساطت واتہِ کٲنٛسہِ نتہٕ کٲنٛسہِ تامَتھ، واتہِ یہِ سارنٕے تامَتھ۔ کینٛہہ سَنَن تہِ اَتھ پَتہٕ۔ اگر یہِ ٹیوٗلِپ چھُ یا ٹیوٗلِپ گارڈن چھُ، یہِ کیٛازِ چھُ، کِتھ پٲٹھۍ چھُ تہٕ کِتھ پٲٹھۍ واتو أسۍ اور؟ اَمہِ موٗجوٗب چھُ مےٚ لیوٗکھمُت، ہٮ۪س ہوش نیوٗتھم ٹیوٗلِپ پوشو، دیوانہٕ کٔرِتھ گوکھ۔ پھُلہٕ یاہ چمنن چھے برجوشو، دیوانہٕ کٔرِتھ گوکھ۔ دِل میون گوٚمُت چھُے مدہوشو، پروانہٕ لٲگِتھ چون۔ دمساز مانس بلۍ سادٕ منوشو، دیوانہٕ کٔرِتھ گوکھ۔ واریاہ اَصٕل شعر چھُ تۄہہِ بنوومُت یَتھ پٮ۪ٹھ، تہٕ اَسہِ ؤنۍتو، کوٗتاہ ٹایم ووتوٕ تۄہہِ یَتھ باغَس منٛز وٕنکیٚس کٲم کران، تہٕ کۭتیٛاہ باغبان چھِ یَتھ باغَس منٛز وٕنکیٚس لٲگِتھ کارَس؟ حضور، بہٕ چھُس شُکُر کران تُہنٛدِ وساطت اللہ تعالیٰ ہَس کُن، تَمہِ پَتہٕ تُہنٛدِ ٹیٖمُک، کہِ تُہۍ چھِو وِزِ وِزِ یِوان یوٚتنَس، یا کانٛہہ تہِ ٹیٖم چھِ یِوان یوٚتنَس، أتی چھِ یہِ أمِس أکِس محنت کش باغوان سٕنٛز محنت کھسان رَتھِ۔ کیٛازِ، تاکہِ ییٚلہِ باقٕے تہِ چھِ وٕچھان یہِ کہِ نا، یہِ چھُنہٕ ہنٛگہٕ تہٕ منٛگہٕ بَنان یہِ ٹیوٗلِپ کینٛہہ۔ محنت چھِ اَمہِ آیہِ، تُہۍ چھِو پانہٕ تہِ وٕچھان یہِ کہِ اگر بہٕ وَنہٕ، یِم چھِ مُلٲزِم، مگر مُلٲزِم نظر چھَنہٕ مےٚ یِمَن پٮ۪ٹھ کینٛہہ۔ مےٚ چھِ یِمَن پٮ۪ٹھ یِتھ پٲٹھۍ اِنسانَس منٛز یَتھ جِگر وَنو، یِتھَے پٲٹھۍ چھِ یہِ جِگرُک اَکھ حِصہٕ اَسہِ یِم مُلٲزِم چھِ وٕنکیٚنَس مےٚ یِم۔ یِمو بِچارو ترٛوو وٕنکیٚنَس سٲرٕے گَرٕ بار، کیٛازِ یِمو نیوٗ نہٕ یُس گورمٮ۪نٛٹ ٹایم، تَمہِ حِساب چھِنہٕ یِم پَکان کینٛہہ۔ یِم چھِ وٕنکیٚنَس صُبحٲے پٮ۪ٹھ شام تام لگاتار برابر آسان کٲم کران۔ یِم چھِ دَپان تاکہِ سٲنۍ محنت تہِ کھسہِ رَتھِ۔ اَمہِ محنتہٕ سۭتۍ ییٚمہِ ساتہٕ پَگاہ یوٚتَتھ کانٛہہ یی، سُہ وٕچھِ یہِ، تَتھ وٕچھنَس سۭتۍ سۭتۍ روزِ سون عزت تہِ۔ بیٚیہِ روزِ سانٮ۪ن آفیسر صاحبانَن ہُنٛد تہِ، کیٛازِ ییٚمہِ ساتہٕ ییٚتہِ پُرسکوٗن کٲم آسہِ کٔرِتھ، کانٛہہ یی یور نظارہ تُلہِ ییٚمہِ ٹوٗلِپ پوشُک۔ تہٕ کوٗتاہ ٹایم ووت یَتھ باغَس منٛز وٕنکیٚس کٲم چَلان؟ کَر پٮ۪ٹھ چھُو تُہۍ لاگان یِم ٹوٗلِپَس سۭتۍ؟ جناب عالی، أسۍ چھِ اکتوٗبر، نومبر، ڈسمبر آسان ٹیوٗلِپ لاگنَس سۭتۍ۔ ڈسمبر پَتہٕ چھِ اَسہِ آسان اَتھ زبردست یہِ خیال تھاوُن، کُنہِ جایہِ ما سریو آب، کُنہِ جایہِ ما ووت کانٛہہ نۄقصان، کُنہِ جایہِ ما چھِ کینٛہہ تہٕ دٔلیٖل، دَوہٕچ ما چھِ ضوٚرَتھ۔ پَتہٕ چھِ اَتھ دَوا پٲشی پٮ۪ٹھَے چھِ گژھان سٹاٹ اَسہِ پَتہٕ لاگنہٕ پَتہٕ یہِ۔ ییٚمہِ ساتہٕ پَتہٕ یہِ اَمہِ منٛز چھُ کھَسان زٔمیٖن منٛز، تھوڑا چھِ یِوان یہِ ٹیوٗب کھالُن، پَتہٕ چھِ آسان أتھۍ کُلہِ کُلہِ أسۍ پھیران تِتھ پٲٹھۍ، یِتھ پٲٹھۍ اَکھ بَچہٕ چھِنہٕ رَچھان۔ پَتہٕ چھِ اَسہِ آسان أتھۍ سۭتۍ جُڑِتھ چھِ آسان سٲرٕے جماعت، تہٕ یِم چھِ دَپان، نہ، یہِ گوٚژھ، ییٚلہِ تام یہِ پوش دِنَس پٮ۪ٹھ روزِ، تَمہِ ساتہٕ گوٚژھ یہِ یُتھ پوش دیُن تاکہِ کٲنٛسہِ ہُنٛد دِل گوٚژھ تَمبلُن۔ یُہُس کۭژاہ ویرایٹی آیہِ نَیہِ وَونہٕ تہٕ بیٚیہِ کۭتیٛاہ آسَن یُہُس ٹیوٗلِپ وٲمٕتۍ تۄہہِ؟ حضوٗر، نَیہِ ویرایٹی آیہِ یُہُس ژور، تہٕ قریب قریب 16 لَچھ ٹیوٗلِپ چھِ یُہُس۔ کینٛہہ خاص نظارہ یا یُہُس وٕچھنہٕ کہِ یہِ مطلب ہر وِزِ چھُ آسان، ہر ؤری چھُ آسان ٹیوٗلِپ گارڈن شو، تہٕ یُہُس آسہِ کینٛہہ خاص ٹیوٗلِپ گارڈنُک شو؟ بہٕ کَرٕ حضوٗر عرض تُہٕنٛدِس خدمتَس منٛز یِتھ پٲٹھۍ زِ پوش چھُ نظارَے یوت۔ اگر اِنسان دَپہِ، بہٕ یہِ پوش وٕچھنہٕ، بہٕ ہُتہِ وٕچھ، ہُتہِ وٕچھ، ہُتہِ وٕچھ۔ ییٚلہِ یہِ لاسٹَس پٮ۪ٹھ واتان چھُ، یہِ چھُ سٲرسٕے وٕچھان۔ یہِ چھُ پوشہٕ ییٚتہِ تحقیٖق کران کہِ پَتہٕ چھُ نظارَے یوت چھُ پوش۔ بیٚیہِ تہِ ٹوٗلِپ، یہِ چھُ نظارَے یوت۔ ٹوٗلِپ گارڈن چھُ وٕنکیٚس مۄغل گارڈنَن یا باقٕے باغ یِم تہِ جموں کشمیٖرَس منٛز چھِ یا پوٗرٕ ہِندوستانَس منٛز چھِ، ہِندوستان پٮ۪ٹھ چھِ لوٗکھ یِوان صرف یہِ وٕچھنہِ زِ ٹوٗلِپ گارڈن وٕچھو أسۍ۔ یَتھ زَن بہٕ وَنہٕ پنٛنہِ حِساب زِ یِتھ پٲٹھۍ جنتُک اَکھ حِصہٕ آسہِ یہِ تہِ۔ تیوٗتاہ چھُ دِل گژھان خۄش۔ تہٕ باقٕے گوٚو محنت۔ تُہۍ چھِو پانہٕ وٕچھان وٕنکیٚنَس، کانٛہہ نفرا ما چھُ سُہ یُس دَپان چھُ، نہ، بہٕ کَرٕ ہا نہٕ یہِ ہُتہِ یہِ۔ سُہ چھُ وٕنکیٚنَس، یِم چھِ میٚژِ سۭتۍ چھِ وٕنکیٚنَس یِم رَلیمٕتۍ۔ مگر برابر چھِ بِچارٕ أتھۍ تَندِہی سۭتۍ کہِ سون رنٛگ ہسا گژھِ پگاہ اَنہِ ژۄپٲرۍ اَنہِ یَتھ یہِ رونق اَمہِ محنتہٕ سۭتۍ۔ ییٚمہِ ساتہٕ یہِ باغ چھُنہ رنٛگیٖن بَنان، ییٚمہِ ساتہٕ اَتھ ہر کُنہِ سایڈٕ چھِ آسان پوش کھِلمٕتۍ، ٹیوٗب درٛامٕتۍ، تہٕ تُہۍ کۭتیٛاہ خۄش چھِو گژھان تَمہِ ساتہٕ تُہٕنٛز؟ بہٕ وَنہٕ یِتھ پٲٹھۍ زِ ییٚمہِ ساتہٕ أکِس بَچَس أسۍ نِکاح چھِ کَران، پَتہٕ چھُ واتان سُہ تور، ہووُر تور، ییٚمہِ ساتہٕ پَتہٕ سُہ بٔچی چھُ اَنان تورٕ، واتان چھُ سُہ اَسہِ گَرٕ۔ أسۍ کوٗتاہ خۄش چھِ گژھان۔ ییٚمہِ ساتہٕ اکھ سٲلٲنۍ اکھ چھُ یور واتان، ییٚمہِ ساتہٕ تٔمۍ سُنٛد دِل یور خۄش چھُ گژھان، سُہ چھُ باقٕے کنٹرین پنٕنۍ پٲٹھۍ کران، ہے، بہٕ اوسُس یژھِتھ چھُکھ وَنان، بہٕ اوسُس گوٚمُت ٹیوٗلِپ گارڈن۔ سُہ گوٚو سٲلٲنۍ۔ ییٚمہِ ساتہٕ أسۍ وۄنۍ پانہٕ وٕچھو سانہِ محنتُک یور آے ییٖتۍ لوٗکھ آے، یِمو وٕچھ یہِ نظارٕ وٕچھ یِمو، تہٕ أسۍ کوٗتاہ خۄش آسو۔ تہٕ وۄنۍ کیٛاہ میسیج دِیِو تُہۍ سانٮ۪ن ناظریٖنَن، بیٚیہِ یِم یور لُکھ یِن، تِمَن کیٛاہ میسیج دِیِو تُہۍ پنٛنہِ ذٔریعہٕ؟ بہٕ چھُس وَنان کہِ تُہُنٛد اَمہِ ٹیٖمُک چھُس بہٕ سٮ۪ٹھاہ شُکُر گُزار، بیٚیہِ تہِ وَنہٕ بہٕ یہِ اَکہِ پھِرِ۔ تہٕ ییٚمہِ ساتہٕ یور کانٛہہ یور یی، تٔمِس گژھِ تمنا روزُن، سُہ گژھِ دَپان، بہٕ یِمہٕ دوٚیِمہِ پھِرِ، بہٕ یِمہٕ ترٛیٚیِمہِ پھِرِ، بہٕ یِمہٕ ژوٗرِمہِ پھِرِ، تاکہِ لُکَن ہٕنٛدِ یِنہٕ سۭتۍ چھُ سون دِل گژھان خۄش۔ 19مِس پٮ۪ٹھ آسہِ یَلہٕ یہِ اَصٕل پٲٹھۍ، 19مِس پٮ۪ٹھ آسہِ یَلہٕ۔ شُکریہ کَتھ کرنے کے لیے۔ شُکریہ، السلام علیکم۔ یہ تھے ہمارے ساتھ باغبان جو اس باغ کو سجانے میں ابھی لگے ہیں اور گورنمنٹ کی بھی جو ڈیڈ لائن اب آئی ہے کہ 19 مارچ کو یہ ہے باغ جو ہے سیلانیوں کے لیے کھول دیا جائے گا اور یہی امید باغبان بھی کرتے ہیں اور ڈپارٹمنٹ بھی کرتا ہے کہ یہاں پر اور بھی زیادہ لوگ آئے تاکہ اس خوبصورت باغ کے نظارے وہ لوٹیں۔